السلام علیکم ناظرین، آپ دیکھ رہے ہیں کشمیر کراؤن اور میں ہوں سابق علی سابق۔ آپ سب کو کشمیر کراؤن کی ٹیم کی طرف سے عید کی بہت بہت مبارکباد۔ عید منانے کے ساتھ ساتھ ہمیں یہ بھی دیکھنا ہے کہ کسی جگہ کوئی غریب مت ہے، کسی جگہ کوئی ایسی فیملی مت ہے جس کو دوپہر کا کھانا بھی نہیں ہے۔ اگر ہم عید مناتے ہیں تو ہمیں ضرور دیکھنا ہے کہ ہمارے جو پڑوسی ہیں، ہمارے جو ہمسائے ہیں، ہمارے جو رشتہ دار ہیں، ان کے پاس کھانے کے لیے کچھ ہے کہ نہیں۔ آج ہم بات کریں گے ان NGOs کی جو کہ ڈب علاقے میں پچھلے 3 مہینے سے، یعنی کہ جب سے لاک ڈاؤن شروع ہوا ہے تب سے لے کر آج تک کچھ کام کر رہے تھے، مگر ان کا جو مفاد ہے، یعنی کہ جو وہ ڈسٹریبیوٹ کر رہے تھے، وہ صرف اور صرف ان لوگوں تک پہنچایا گیا ہے جو کہ صاحب ثروت ہیں، یعنی کہ وہاں پہ بھی غریبوں کا کچھ خیال نہیں رکھا گیا ہے۔ ان غریبوں کی شکایت ہے کہ کچھ NGOs آ کے ان کو دیتے ہیں جن کے پاس سب کچھ ہوتا ہے۔ آخر یہ کیوں ہوتا ہے اور کیسے ہوتا ہے، ہم سیدھے جانتے ہیں یہاں کے عوام سے۔ تۄہہِ کیٛاہ چھُ ناو حض؟ مےٚ حض ناو غلام حسن ٹھاکر۔ آ، ؤنۍ تو اَسہِ کیٛاہ اوس گوٚمُت حض، کیٛاہ دٔلیٖل چھِ؟ مطلب حض چھُ یہِ سون وَنُن کہِ یہِ کہِ یُس وٕنکیٚن لاک ڈاوُن چلان چھُ، یَتھ منٛز چھِ واریاہ غریٖب غُربات، یِمن بِچارَن فاقہٕ چھُ لگان۔ اگر کانٛہہ NGO کانٛہہ اورٕ کانٛہہ اِمداد کران چھُ حض، سُہ نہ حض چھُنہٕ واتان مُستحقن تامَتھ کِہیٖنۍ۔ یِم غریٖب بِچارٕ، یِہُنٛد عیال فاقے چھُ وٕنکیٚن، فاقہٕ کٔشی چھُ گُزاران پَنٕنۍ دۄہ، راتھ دۄہ، ییٚلہِ کہِ زَن کانٛہہ مٔزوٗر پیش چھُ، کینٛہہ چھُ، یُس زَن مٔزوٗرۍ دۄہ کَرِ ہا، لاک ڈاوُنٕکۍ وجہ چھُنہٕ سُہ ہٮ۪کان گَرِ نٮ۪بَر نیٖرِتھ کِہیٖنۍ۔ تہٕ وۄنۍ چھِ أسۍ چھِ میٖڈیہٕکۍ شُکُر گُزار کہِ یِم زَن تورٕ سوزان چھِ تہٕ مُستحقن تامَتھ نہ حض چھُنہٕ واتان کینٛہہ۔ سٲنۍ گُزٲرِش حض چھِ، اگر تِم تورٕ سوزہن کٲنٛسہِ ذِمہٕ دار، علاقہٕ کِس ذِمہٕ دارَس کَرہن حوالہٕ تہٕ سُہ ذِمہٕ دار واتنایہِ ہے یِمن مُستحقن تامَتھ تہٕ تِم روزہن تِہُنٛد شُکُر گُزار۔ تۄہہِ کیٛاہ چھُ ناو حض؟ اَسہِ حض چھُ ناو ذوالفقار علی۔ ذوالفقار صٲب، اَسہِ ؤنۍ تو، کیٛاہ مسلہٕ چھُ یَتھ علاقَس منٛز گوٚمُت حض؟ أسۍ چھِ گۄڈٕنیتھٕے یَتھ منٛز شُکُر گُزار، خاص کر تحصیلدار صٲبٕنۍ، DC صٲبٕنۍ، یِمو کہِ یَتھ علاقے ڈبس، ووکرس أنٛدۍ پٔکۍ کینٛہہ تہِ گام چھِ، یِمن ہسا ووت یِہنٛدِ طرفہٕ اصل فٲیدٕ۔ یِم ہسا چھِ کوٗشِش کران کہِ اگر کُنہِ جایہِ غریٖب آسہِ، یۄس تہِ اَسہِ اورٕ فنڈس میلان چھِ، سُہ ہسا گژھِ اَسہِ غریٖبن تام واتناوٕنۍ۔ تَمہِ مٔزیٖد چھِ میٲنۍ گُزٲرِش یہِ، وٕنکیٚن ہسا چھِ لوکلٹی تہِ مدد کران أکِس غریٖبس، NGO تہِ چھِ مدد کران، مگر یُس یہِ تورٕ چھِ صحیح یِوان، تورٕ چھِ یِوان صحیح، یِم چھِ پننہِ تھرٛوٗ دِوان، أسۍ چھِ تِہِنٛدۍ تہِ شُکُر گُزار کہِ یِم یورٕ سوزان چھِ، مگر یُس پتہٕ ییٚتنَس دِنہٕ وول چھُ، یہِ سپلاے کرن وول چھُ، بٲگرن وول چھُ، یِم نسا چھِنہٕ صحیح طریٖقس پٮ۪ٹھ یہِ بٲگران کِہیٖنۍ تہِ، یِم نسا چھِنہٕ صحیح طریٖقس پٮ۪ٹھ یہِ استعمال کران کِہیٖنۍ تہِ۔ یۄس تہِ اورٕ کانٛہہ تہِ رِلیٖف گژھِ، مطلب، میلان چھُ، یہِ ہسا گوٚژھ اِمامِ جُمعہس پٮ۪ٹھ اَسہِ وٕنکیٚنَس واتُن، تاکہِ تٔمِس چھِ پتہ علاقس منٛز کُس چھُ غریٖب، کٔمِس چھُ حق، سُہ ہیٚکہِ سُہ ڈسٹربیوٗٹ کٔرِتھ۔ تَمہِ مٔزیٖد ہسا آے وٕنیُک تام، 3 رٮ۪تھ ووت وٕنیُک تامَتھ لاک ڈاوُنَس چلان، ترٛیٚیِم رٮ۪تھ چھِ چلان لاک ڈاوُنَس منٛز۔ 3 رٮ۪تَن ہسا ووت اورٕ واریاہ NGO تہِ ہسا سوٗز، مطلب، یِم لوکل چھِ تِمو تہِ ہسا کوٚر اِمداد، مگر یِم غریٖب چھِ وٕنکیٚنَس، غریٖب، واریاہ غریٖب، یِمن نہٕ وٕنکیٚنَس، نہ چھِ اَڑٮ۪ن وٕنکیٚنَس زٔمیٖن تہِ چھُنہٕ اَڑٮ۪ن کِہیٖنۍ اَتھ منٛز یِوان، نہ چھُ مکان وٕنکیٚن اَڑٮ۪ن اَتھ منٛز یِوان۔ تِمن تام نسا ووت نہٕ یہِ رِلیٖف کِہیٖنۍ تہِ۔ اورٕ ہسا چھِ یِوان، یہِ ہسا چھُنہٕ تران فِکرِ یہِ کوٚت چھُ گژھان، یہِ کٕمن منٛز چھُ ڈسٹربیوٗٹ گژھان۔ تہٕ برایہِ مہربٲنی کٔرِتھ یِم یہِ سوزان، تِہِنٛدۍ چھِ أسۍ بَڑٕ شُکُر گُزار، واریاہ شُکُر گُزار کہِ أسۍ ہٮ۪کو نہٕ تِمن بٲیِتھ کِہیٖنۍ تہِ، تِم کوٗتاہ چھِ سانہِ خٲطرٕ کران۔ مگر یہِ ہسا گوٚژھ سُہ تِمن غریٖبن نِش واتُن یِم اَتھ لایق چھِ۔ آصف علی ٹھاکُر چھُ مےٚ ناو۔ بہٕ چھُس علاقے گاندربلُک اکھ باشند۔ سٲنِس محلس چھُ ناو ڈب۔ تحصیٖل چھُ اَسہِ ووکُر۔ أسۍ چھِ تحصیٖلدار صٲبٕنۍ واریاہ شُکُر گُزار کہِ یُس تہِ ییٚتہِ غریٖب اوس، وٕنکیٚن چھِ یہِ وبا چلان، یَتھ وباہَس منٛز کوٚر تٔمۍ واریاہ اِمداد۔ خاص کر یُس اَسہِ کنسٲرن SHO چھُ شادی پورہ پُلیٖس سٹیشنَس، تٔمِس تہِ یوٗتاہ اِمداد ہیوٚک، تٔمۍ کوٚر سُہ تیوٗتاہ اِمداد۔ یُس تہِ غریٖب اوس، مِسکیٖن اوس، نَتہٕ چھِنہٕ تٔمِس ییٚمہِ علاقٕچ تیٖژاہ پَتہ کینٛہہ، ییٚتہِ کُس چھُ غریٖب، ییٚتہِ کُس چھُ أمیٖر، ییٚتہِ کُس چھُ اَتھ اِمدادَس لایق، تٔمۍ کوٚر اِمداد۔ بیٚیہِ یُس اَسہِ ڈی سی صٲب چھِ گاندربلُک، شفقت صٲب، تٔمۍ سٕنٛدۍ تہِ چھِ أسۍ شُکُر گُزار کہِ سُہ ووت پرٛٮ۪تھ علاقَس، پرٛٮ۪تھ جایہِ ووت سُہ۔ تٔمۍ تھٲو نہٕ یَتھ ایریاہَس کُنہِ چیٖزٕچ کٔمی اَسہِ کینٛہہ۔ میٲنۍ گُزٲرِش چھِ ایڈمنسٹریشنَس تامَن کہِ یِم تہِ ہسا این جی او چھِ یا باقٕے پارٹی چھِ، یِم تہِ ہسا وٕنکیٚن اِمداد کران چھِ، یُس ہسا یہِ سون علاقے ڈب چھِ، اَسہِ ہسا چھِ ییٚتہِ اِمامِ جمعہ مولانا مولوی صفدر صاحب، کہِ تٔمِس ہسا چھِ پتہ علاقس منٛز کُس چھُ غریٖب، کُس چھُ اَتھ اِمدادس لایق۔ یہِ ہسا گژھِ واتُن اَسہِ تٔمۍ سٕے نِش تہٕ سُے کرِ ڈسٹربیوٗٹ یہِ۔ باقٕے شُکریہ۔ تو ناظرین، آپ دیکھ رہے تھے کہ جو بھی سرکار کی طرف سے آج تک امداد آیا ہے، چاہے ڈی سی گاندربل کی طرف سے، چاہے تحصیلدار واکورہ کی طرف سے، وہ اچھی طرح سے غریبوں میں بٹ گیا ہے۔ لیکن کچھ این جی اوز جو علاقے میں کام کر رہے ہیں، وہ امداد اس تک نہیں پہنچا رہا ہے جس کا وہ حق ہے۔ آپ نے خود دیکھا، آپ نے خود سنا کہ لوگ کس طرح ان کی شکایتیں کر رہے ہیں، اور یہ جینوئن شکایت ہیں، کیونکہ جب ایک مستحق کے پاس اس کا حق نہیں پہنچتا ہے تو وہ آواز اٹھانے کے لیے مجبور ہو جاتا ہے۔ کشمیر کراؤن کے لیے میں گاندربل سے سابق علی سابق۔